کیٛاہ کوٚرُتھ؟ گۄڈَے خطبہٕ پیش۔ عیٖذ دۄہ چھُ گۄڈٕ نٮ۪ماز، پتہٕ دوٚپنَس، ہے، لُکھٕے چھِنہٕ ٹھہران، لُکھ چھِ ژلان، یِتھ پٲٹھۍ از تہِ ژلان۔ دیٖن بوزنہٕ خٲطرٕ ما چھِ زیادٕ تیار؟ یِمن رۄبن توفیٖق چھُ دیُتمُت، یِم جمعہس چھِ یِوان، تِم پٔرۍزیو شُکُر۔ یِمن ہفتس چھو فِکر آسان جمعہ کر واتہِ، نتہٕ چھُ دِل، یہِ چھُ واریاہ سخ گوٚمُت از لُکن۔ قرآن وٮ۪ژنہٕ خٲطرٕ تہٕ قرآن اپناونہٕ خٲطرٕ تہٕ عملاونہٕ خٲطرٕ چھِنہٕ لُکھ تیار، تنگ آمٕتۍ۔ دپان، بہٕ یِمہٕ وۄنۍ دوٗنہِ اکہِ نٮ۪ماز۔ دپان، مولوی صٲب وۄنۍ تنگ، یِم چھِ واز پران۔ یہِ چھِ تٔمۍ سٕنٛدِ خٲطرٕ بدبختی ہٕنٛز علامت۔ ییٚمِس باسان آسہِ، قرآن چھُ میانہِ خٲطرٕ گوٚب، حدیث چھُ میانہِ خٲطرٕ گوٚب۔ توہم پرستی چھُٹی، نہ چھُ بۄموار گوٚب، نہ چھُ ترٛیٚیِم گوٚب، نہ چھُ 13ہِم گوٚب۔ نو نیتھرن لگہِ نہٕ دۄن عیٖزن درمیان خاندر کرُن۔ یہِ تہِ چھُ کٔشیٖرِ منٛز اکھ مِزاج۔ یِمن گۄڈٕنیُکُے خاندر آسہِ، نو نیتھرن لگہِ نہٕ دۄن عیٖزن درمیان۔ توہم پرستی، انا للہ و انا الیہ۔ کیلنڈر وٕچھِو، بۄموارِ دۄہ ما گوٚڈوٕ ساتھ نام؟ انا للہ و انا الیہ۔ ہتہٕ حظ، یہِ چھُ تۄہہِ اجازت، أسۍ چھِنا ہُم۔ کتھ تھٲیِو یاد، أسۍ چھِنا، أسۍ چھِ مانان، نہ چھِ أسۍ ترٛیٚیِم کران ساتھ نام، نہ چھِ أسۍ 13ہِم کران ساتھ نام، نہ چھِ أسۍ سفرس منٛز کران خاندر، نہ چھِ أسۍ سفرس منٛز دِوان کٕن۔ انا للہ و انا الیہ۔ سفرس منٛز چھِنہٕ أسۍ کٕن دِوان کینٛہہ، سفرس منٛز چھِنہٕ أسۍ خاندر کران۔ محرمس منٛز چھُ حضرت حسین رضی اللہ تعالیٰ عنہ سٕنٛز شہادت گٔمٕژ، لہذا چھِنہٕ أسۍ محرمس منٛز تہِ خاندر کران۔ یِم سٲری چیٖز دُتکٲرۍ اسلامن۔ دوٚپُن نہ، ترٛیٚیِم ٲسۍتن، ژوٗرِم ٲسۍتن، پوٗنٛژِم ٲسۍتن، جُپھ ٲسۍتن، تاخ ٲسۍتن۔ جُپھتُک قسم تہِ ہاوان پروردگار، تاخُک قسم تہِ ہاوان ذاتِ پاکِ حضرت اللہ۔ من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والفجر وليال عشر والشفع والوتر والليل إذا يسر هل في ذلك قسم لذي حجر. وقال النبي صلى الله عليه وسلم: أفضل أيام الدنيا، يعني عشرة ذي الحجة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها، أنت وليها ومولاها. اللهم إنا نعوذ بك من جهد البلاء ودرك الشقاء وسوء القضاء وشماتة الأعداء. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم انصر الإسلام والمسلمين في كل مقام، وأذل الشرك والكفر واليهود والنصارى والهنود في كل مقام. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید، شکر و سپاس، تسبیح و تہلیل، تقدیس و تمجید اللہ بزرگ برتر سٕنٛدِس ذاتِ وحدتس تہٕ اقدسس حق، زیبا تہٕ شایع۔ درود و سلام، درود و رحمت، درود و عظمت بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛد چھُ فضل و کرم، فضل و احسان، ییٚمۍ سانہِ زندگی ہُنٛد ژونٛگ تھوو روشن وُنیُک تام۔ عمرِ کٔرِن تُہنٛزِ تہٕ سانہِ برکت پروردگار۔ از چھِ أسۍ اسلٲمی کیلنڈر مطابق 1443 ہجری ہٕنٛدِس ؤری کِس ٲخری رٮ۪تس اندر پنٕنۍ لحظات و لمحات بسر کران، یتھ أسۍ ونان چھِ ماہِ ذوالحجہ، یتھ زن أکِس اسلٲمی رُکنہٕ کِس مناسبتس تحت ناو چھُ دِنہٕ آمُت۔ اور یہِ رٮ۪تھ ٲسِن، محرم ٲسِن، صفر ٲسِن، زندٕ ہٮ۪کو تیٚلہِ روٗزِتھ، ییٚلہِ زندگی ہُنٛد ژونٛگ تھایہِ روشن پروردگار۔ غرض سانہِ زندگی ہُنٛد خالق برحق تہٕ مالک حقیقی چھُ صرف وحدہ لا شریک۔ سانہِ زندگی ہُنٛد شاہ کھالُن تہٕ شاہ والُن چھُنہٕ تۄہہِ تہٕ مےٚ پانس تام، یوٚتتھ تام نہٕ مہلت دی تہٕ طاقت دی طاقت وول پروردگار۔ رب چھُ یی سمجھاوان، پٲدٕ تہِ کوٚرُکھ مے، طاقت تہِ دیُتُے مے، روشن زندگی ہُنٛد ژونٛگ تھاون وول تہِ چھُسے بٕے۔ ہدایت دِنہٕ وول تہِ چھُسی بٕے تہٕ عمل کرنُک توفیق عنایت کرن وول تہِ چھُسی بٕے۔ إنا خلقنا الإنسان من نطفة أمشاج۔ بے شک کوٚر اسے یہِ انسان پٲدٕ یُس رلوُن آبہٕ قطرٕ، مٲلۍ سُنٛد تہٕ ماجہِ ہُنٛد آبہٕ قطرٕ ییٚلہِ رلن، ییٚمۍ سُنٛد آبہٕ قطرٕ غٲلب چھُ یِوان، تٔمۍ سٕنٛزسٕے شکلہٕ صوٗرتس اندر چھُ أمِس بچس پٲدٕ کران پروردگار۔ رۄب دپان، یہِ چھُنہٕ تنہا یہِ آبہٕ قطرٕ، یہِ چھُ مٲلۍ سُنٛد تہِ رلان، ماجہِ ہُنٛد تہِ رلان، اور امہِ پتہٕ چھُ قرار لبان ماجہِ ہٕنٛدِس رحمس اندر۔ امہِ پتہٕ چھُ اللہ تعالیٰ اتھ مختلف مراحلو منٛز گُزارنہٕ پتہٕ ژےٚ ہِوِس تہٕ مےٚ ہِوِس انسان سٕنٛدِس صوٗرتس اندر، گۄڈٕ بچہِ، پتہٕ نوجوان، پتہٕ جوان، پتہٕ بُڈٕ بیٚیہِ۔ رۄب فرماوان، اتھ چھُ یہِ طاقت دِوان یِمن دۄن ہٕنٛدِس رلوٕنِس آبہٕ قطرس ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ نبتليه۔ رۄب فرماوان، پٲدٕ کرنہٕ پتہٕ چھُستھ بہٕ ژٕ آزماوان۔ زندگی چھُے دِوان رۄب کمہِ خٲطرٕ؟ لِيَبْلُوَكُمْ أَيُّكُمْ أَحْسَنُ عَمَلًا۔ رۄب فرماوان، بہٕ چھُستھ امہِ پتہٕ آزماوان 60، 70 تہٕ 80 ؤرین منٛز۔ بہٕ وٕچھٕ کُس چھُ میٲنۍ عبادت کران، کُس چھُ میٲنۍ فرما بردٲری کران، کُس چھُ میٲنۍ بندگی کران۔ رۄب فرماوان، فَجَعَلْنَاهُ سَمِيعًا بَصِيرًا۔ بٕے رۄب چھُس ییٚمۍ ژٕ تہٕ بہٕ بنووُس بوزن وول، وٕچھن وول۔ اللہ تعالیٰ فرماوان، ژٕ یوت چھُکھ نہٕ بوزن وول تہٕ وٕچھن وول، یِم تہِ مخلوقات کائناتس اندر، یۄس تہِ کریشن یا یِم تہِ creatures all over the world، یِم سٲری چھِ بوزنُک مادٕ تھاوان بیدار، وٕچھنُک مادٕ تھاوان بیدار، مگر ژےٚ کوٚرمے یِمن مقابل صلٲحیت تہٕ تمیٖز عطا، ژےٚ کوٚرمے عقل و شعوٗر عطا، ژےٚ کوٚرمے فہم و فراست عطا، ژےٚ کوٚرمے سونٛچ و بِچار عطا۔ ہُم چھِ صرف وٕچھِتھ ہٮ۪کان تہٕ بوٗزِتھ ہٮ۪کان، تِمن چھُنہٕ ڈِفرنشیٹ کرنُک مادٕ۔ کُس چیٖز چھُ سانہِ نفعُک مٲلِک، کُس چیٖز چھُ سانہِ نۄقصانُک بٲعث، یہِ چھُنہٕ تِمن باقٕے مخلوقاتن ادراک، یہِ چھَنہٕ تِمن مینٹلٹی، یہِ چھُنہٕ تِمن سونٛچ۔ یہِ سونٛچ کوٚرُے مےٚ انسانس عطا۔ رۄب فرماوان، یُتُے یوت نہٕ کینٛہہ، إِنَّا هَدَيْنَاهُ السَّبِيلَ إِمَّا شَاكِرًا وَإِمَّا كَفُورًا۔ امہِ پتہٕ تھوٚو مےٚ بیٛاکھ احسان، مےٚ کٔرمے ہدایتٕچ وتھ واضح، مےٚ کٔرمے رہنمٲیی، مےٚ کوٚرمے اهدنا الصراط المستقيم یُس منگان چھُ، یہِ صراط مستقیم کٔرمے واضح۔ کمہِ ذٔریعہٕ؟ کتبہٕ آسمانی کرِ مےٚ نٲزِل۔ یِم آسمٲنی کتاب سمجھاونہٕ خٲطرٕ سوٗزۍ مےٚ پنٕنۍ چُنیٖدٕ بندٕ، یِمن ونان چھِ انبیاء کرام صلوات اللہ تعالیٰ علیہم۔ یِمو اتھس تھپھ کٔرِتھ سمجھووُکھ، ہے بایا، یہِ چھُے حلال، ہے بایا، یہِ چھُے حرام، ہے بایا، یہِ چھُے صحیح، ہے بایا، یہِ چھُے غلط، ہے بایا، یہِ گٔے رشتہٕ دٲری، یہِ گوٚو ہمساے، یہِ گوٚو مول موج، یہِ گوٚو بوے، یہِ گٔے بیٚنہِ، یہِ گوٚو یار، یہِ گوٚو دوست، یہِ گوٚو ہمساے، یہِ گوٚو پرمٹڈ، یہِ گوٚو پروہبٹڈ، یہِ گوٚو اجازت، یہِ گوٚو منع، یہِ سورُے بووُے یِمو میانیو چُنیدٕ بندو، یِمن ونان چھِ انبیاء کرام صلوات اللہ تعالیٰ علیہم۔ امہِ پتہٕ ترٛوو مےٚ آزاد، اما شاکرا و اما کفورا۔ وۄنۍ شُکر گُزار بنتہٕ یا ناشُکر گُزار بنتہٕ، مگر اتمامِ حجت کٔرمے۔ گوٚبرۍ ٲسۍزیو تھاوان یِمن الفاظن کُن توجہ۔ اتمامِ حجت کٔرمے، صُبحن ما ونہِ ہکھ مےٚ آو نہٕ سمجھاون وولُے، مےٚ آو نہٕ کتھ فکرِ تارن وولُے۔ ولکل قوم ہاد، پرٛٮ۪تھ کُنہِ قومس کُن سوٗز مےٚ پنُن رہبر تہٕ رہنما علیہ الصلوۃ والسلام۔ یتھ اُمتس کوٚرُم بیٛاکھ اعزاز، یتھ اُمتس کُن سوٗزُم اولینن ہُنٛد سردار، آخرینن ہُنٛد سردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو پانے کوٚر بیان، انما انا لکم مثل الوالد یعلمکم۔ بہٕ چھُس تُہنٛدِ خٲطرٕ مٲلۍ سٕنٛز مثال تھاوان۔ یِتھ پٲٹھۍ مول سمجھاوان بچس، یِتھے پٲٹھۍ آو اکھ اکھ چیٖز سمجھاونہِ سون روحٲنی مول محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو نہٕ کِہیٖنۍ تھوٚو پتہ۔ یہِ کینٛژھا کائناتس درکار، یہِ کینٛژھا کائناتس ضرورت رہنمٲیی تہٕ رہبری، یہِ تھوٚو اظہر من الشمسٕکۍ پٲٹھۍ تابناک، واضح جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس ربن ووٚن، یا ایھا الرسول بلغ ما انزل الیک من ربک وان لم تفعل فما بلغت رسالہ، سورہ مائدہ۔ اے میانہِ رسول، سٲری پٔرِو صلی اللہ علیہ وسلم، بلغ، کہہ دیجئے، تبلیغ کیجئے، واضح کیجئے، ما انزل الیک، یہِ مےٚ ژےٚ کُن نٲزِل۔ نٲزِل کیٛاہ آو کرنہٕ؟ زٕ چیٖز، اکھ گٔے وحی جلی، بیٚیہِ گٔے وحی خفی۔ اکھ گٔے وحی متلو، بیٚیہِ گٔے وحی غیر متلو۔ اکھ گوٚو قرآن، بیٚیہِ گوٚو قرآنُک شرح، سُہ گوٚو حدیث رسول صلی اللہ علیہ وسلم، یہِ تۄہہِ بار بار چھُو بوزان۔ آمد کتاب روشن از بارگاہ نامی۔ مولوی انورٕے ونان، سٲری پٔرِو رحمت اللہ۔ ونان، آمد کتاب روشن از بارگاہ نامی۔ اکھ روشن کتاب ہیتھ آو، پننہِ طرفہٕ نہٕ کینٛہہ، کٔمۍ سٕنٛدِ طرفہٕ؟ از بارگاہ نامی۔ رب سٕنٛدِ بارگاہ پٮ۪ٹھ آیہِ کتاب سوزنہٕ کٔمِس؟ چٲنِس تہٕ میٲنِس دِل کِس قرارس، چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ ظلمت شدہ گریزاں نور صبا دمیدہ۔ فارسی پٲٹھۍ سمجھاو۔ دپان، ظلمت شدہ گریزاں نور صبا دمیدہ۔ انہِ گٔٹ وٲژ اختتام، نپ نپ لوٚگ کرنہِ آفتاب مہتاب محمد رسول اللہ صلی اللہ علیہ وسلم۔ انجیل شہ پریدہ نصرانیاں ہراساں۔ نہ چلہِ وۄنۍ انجیل، نہ چلہِ وۄنۍ تورات، نہ چلہِ وۄنۍ زبور، نہ چلہِ وۄنۍ نصرانیت، نہ چلہِ وۄنۍ یہودیت، نہ چلہِ وۄنۍ عیسٲیت۔ یِم سٲری دروازٕ گٔے بنٛد۔ وۄنۍ چھُ اکوے دروازٕ یَلہٕ، یُس جنتس واتنایہِ۔ کُس؟ انجیل شہ پریدہ نصرانیاں ہراساں، تثلیث گشت برہم از نیزۂ محمد صلی اللہ علیہ۔ وۄنۍ چلہِ نہٕ عقیدے تثلیث، ٹرینٹی۔ وۄنۍ چلہِ صرف سُہ عقیدٕ یُس بوو تہٕ ہوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھِ فائنل اتھارٹی، وۄنۍ چھِ الٹیمیٹ اتھارٹی۔ بس، بعثت شارع، بعثت پیغمبر، بعثت رہبر، بعثت رہنما محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو ووٚن، ذی الحجُک ژٔنٛدٕر ژاو۔ تُہۍ کیٛاہ سا کٔرِو کٲم؟ یہِ چھُ رسول فرماوان۔ اذا رأيتم هلال ذي الحجة وأراد أن يضحي فلا يأخذن شعره وأظفاره۔ اے میانیو اُمتیو، یہِ چھو میٲنۍ تعلیٖم، یہِ چھو میٲنۍ رہبری۔ ییٚلہِ تُہۍ وٕچھِو ذی الحجُک ژٔنٛدٕر، ژٔنٛدٕر وٕچھنہٕ پتہٕ کیٛاہ ٲسِو کران؟ گۄڈٕ دُعا، اللهم أهله علينا بالأمن والإيمان والسلامة والإسلام، ربي وربك الله۔ کُنہِ تہِ رٮ۪تُک ژٔنٛدٕر ییٚلہِ وٕچھان آسو، دُعا آسو پران، اللهم أهله علينا، پروردگارا، کھالُن یہِ ژٔنٛدٕر سانہِ خٲطرٕ۔ یِم مُسلمان چھِ، یِم اِنسان چھِ، اتھ ژٔنٛدرس تھٲوزِ شرف، ییٚمہِ رٮ۪تُک ژٔنٛدٕر گژھِ سانہِ خٲطرٕ کھسُن۔ کمہِ خٲطرٕ؟ بالامن، امنُک پیغام ہٮ۪تھ۔ کرکھ نا از یہِ سٲرٕے لڑٲے تہٕ جھگڑٕ دُنیاہس اندر ختم؟ ہایکھ نا امن و شانتی ہُنٛد بہار؟ بالامن، یہِ ژٔنٛدٕر گژھن ثٲبت تمام انسانیت خٲطرٕ امنُک ژٔنٛدٕر۔ والایمان، بیٚیہِ کمیُک ژٔنٛدٕر؟ ایمانُک ژٔنٛدٕر۔ والسلامت، بیٚیہِ سلامتی ہُنٛد ژٔنٛدٕر۔ والاسلام، بیٚیہِ کمیُک ژٔنٛدٕر؟ اسلامُک ژٔنٛدٕر۔ اسلام روٗزِن روشن یتھ رٮ۪تس اندر، باقٕے رٮ۪تن اندر، سارنٕے رٮ۪تن اندر۔ ربی، اے ژٔنٛدرٕ، ژٕ چھُکھ نہٕ رۄب۔ ربی، میون رۄب، وربک اللہ، بیٚیہِ چون رۄب، ییٚمۍ ژٕ کھولُکھ، مےٚ دِتُن توفیق یہِ دُعا منٛگنُک۔ ییٚلہِ ژٔنٛدٕر کھسہِ، منٛگُن دُعا۔ دُعا مۄنٛگ، امہِ پتہٕ فرمووُکھ، واراد ان یضحی، ارادٕ آسہِ کٲنٛسہِ قربان کرنُک۔ الفاظن سمجھو، امیُک مطلب گوٚو نیت گٔے تمے دۄہ شروع۔ ییٚمہِ دۄہ ژےٚ تہٕ مےٚ کوٚر کیٛاہ؟ ارادٕ۔ یہِ ژٕ قربان جانورس چھُکھ 10مہِ ذوالحجہ پران یا 11مہِ یا 12مہِ یا 13مہِ۔ ژورن دۄہن چھِنہ أسۍ قربٲنی کران۔ دپان حض ترٛٮ۪ن دۄہن ووٚن زبیر علی زائی صٲبن۔ دپان ترٛٮ۪ن دۄہن ووٚنُکھ، مگر لجنہ چھِ ونان، نسا ہے ژورن دۄہن ہسا ہٮ۪کو قربٲنی کٔرِتھ، ژورن دۄہن۔ ژٕ دوٚیمہِ دۄہہِ کر تہٕ ترٛیٚیمہِ دۄہہِ کر تہٕ یا ژوٗرمہِ دۄہہِ کر تہٕ۔ ییٚلہِ بہٕ قربان جانور چھِ یِہن گۄڈٕنیتھ رزِ سۭتۍ بنٛد کران، پتہٕ چھِ یِہن کیوٚبلو لُٹاوان، پتہٕ چھُکھ پران ژٕ امہِ ساتہٕ دُعا۔ اتھ چھِ ونان دُعا، بیٚیہِ چھِس ونان بیٛاکھ ناو عقیٖدٕ۔ کیٛاہ چھِس ونان؟ یِم تھٲیزیو یاد۔ نیت کر چھِ أسۍ کران؟ رٮ۪تھ برونٛٹھ ییٚمۍ چاروٲے اوٚن، تٔمۍ کٔر تمے دۄہ نیت۔ وۄنۍ چھِ سارنٕے یِکوَٹہٕ نیت کرٕنۍ کمہِ دۄہ؟ فرمووُکھ، یُتھُے ذی الحجُک ژٔنٛدٕر وٕچھِو، وَأَرَادَ أَن يُضَحِّيَ، تۄہہِ چھُ ارادٕ، تۄہہِ چھِ نیت، أسۍ کرو کیٛاہ؟ قربان۔ کٔرنیو قبوٗل تۄہہِ تہٕ مےٚ پروردگار، کٔرنیو یہِ عمل قبوٗل پروردگار۔ آمین۔ فَلَا يَأْخُذْنَ مِنْ شَعْرِهِ وَأَظْفَارِهِ۔ مگر امے دۄہ، ییٚمہِ دۄہ ژٔنٛدٕر درٛاو، وۄنۍ تُلزیو نہٕ نہ نم نہ مس۔ زیرِ نا بال ٲسۍتن، زیرِ بغل بال ٲسۍتن، گونٛژھ ٲسۍتن، مس ٲسۍتن، یُس زن ژٔنٛدٕر درٛاو، امہِ پتہٕ کٔرۍزیو نم تُلٕنۍ، مس کاسُن، گونٛژھٕ کاسنہِ۔ وۄنۍ تہِ چھِ زٕ حصہٕ۔ یہِ چھِ حض سارنٕے۔ شیخ صالح فوزان، باقی علماء حفظہ اللہ فرمان، یہِ چھُ گرٕ کِس خاندارس، أمۍ سٕنٛدِ ناوِ کرنہٕ چھُ یِوان۔ گرٕ کِس خاندار سُنٛد ناو چھُ یِوان ہٮ۪نہٕ پرٛٮ۪تھ ؤری کتھ؟ قربان جانورس۔ اکہِ دۄہ ماجہِ ہٕنٛدِ بدل، بیٚیہِ دۄہ بیٚنہِ ہٕنٛدِ بدل، بیٚیہِ ؤری بٲے سٕنٛدِ بدل۔ غلط، غلط۔ گرُک خاندار چھُ، 10 بٲژ چھِ، گرٕ کِس خاندار سُنٛد ناو، اللهم تقبل من علي محمد وأهله كما تقبلت من خليلك إبراهيم عليه الصلاة والسلام وحبيبك محمد صلى الله عليه وسلم۔ بٔڑۍ بٔڑۍ کبار علماء چھِ ونان، یہِ چھُ أمۍ سٕے، ییٚمۍ سُنٛد یہِ سرپرستی منٛز ذبح چھُ یِوان کرنہٕ۔ أمِس چھُنہٕ مس وس کاسُن، أمِس چھِنہٕ نم وم تُلٕنۍ کینٛہہ، باقٕے بٲژ چھِ مستثنا۔ مگر یِم باقٕے روایات جمع چھِ یِوان کرنہٕ، تِمن منٛز ونان بہتر گوٚو سارنٕے۔ کیازِ؟ سُہ آیاو، ییٚلہِ قربٲنی تٔمۍ بوٗز، دوٚپُن، مےٚ چھِ ژھاوٕج اکھ، یِہوٚے چھم ہمساین دِژمٕژ دۄد حٲصِل کرنہٕ خٲطرٕ۔ وۄنۍ ییٚلہِ قربٲنی چھِ ییٖژاہ عظمت، تیٚلہِ کرن بہٕ یِہوٚے ذبح۔ سنن نسائیُک حدیث مبارک۔ کس؟ یۄس مےٚ ہمساین دِژمٕژ کمہِ خٲطرٕ؟ پلزن خٲطرٕ۔ تۄہہِ پَیِو یاد پرون زمانہٕ۔ تیٚلہِ ٲسۍ دۄدٕ پھیُر سوزان پانہٕ ؤنۍ، سِنۍ رژھ سوزان پانہٕ ؤنۍ۔ یُتُے یوت نہٕ کینٛہہ، رچھنہٕ خٲطرٕ ٲسۍ کٲنٛسہِ گاو تہِ دِوان، ژھاوٕج تہِ دِوان، اگر نہٕ کٲنٛسہِ آسہِ۔ مےٚ ٲس ۂکھٕر، بیٚیہِ ٲسٕم گاو۔ ۂکھٕر ٲسٕس دِوان ہمسایس، گژھ رچھُن، دۄد تہِ چس۔ یِہوٚے عمل ٲس در وقتِ محمد رسول اللہ۔ آز لگٲیِکھ دیوار، تِمن تھایَکھ شیٖشہٕ کھنٛجہِ، ہمسایہِ سٕنٛز نظر گژھِ نہٕ پیٚنۍ۔ شیٖشہٕ کھنٛجہِ لگایَکھ دیوارن، دوٚپُکھ ہمسایہِ سٕنٛز نظر گژھِ نہٕ پیٚنۍ کینٛہہ، دۄدٕ پھٔر سوزنُے چھَنہٕ۔ آز ہٮ۪کوا منٛگِتھ ہمسایس دۄدٕ گِلاسا دِ پوٚژھ آو؟ مےٚ چھُ یاد، مےٚ یِم ہمسایہِ ٲس، مےٚ ٲس پنٕنۍ وٲلدٕ سوزان سٮ۪من دۄہس، دپان ٲس پوٚژھ آو، تَلہٕ سا ییٚمِس وٕچھ ہمساے بوبس، أمِس وٕچھ اَتہِ ما چھِ سِنہِ رژھا، اَتہِ ما چھُ بتہٕ پھوٚلا، اَتہِ ما چھُ بیٚیہِ کانٛہہ چیٖزا، اَسہِ چھُ کھیوٚمُت پانہٕ، وۄنۍ وٕچھ ہمساین۔ یِہوٚے کردار اوس در وقتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض چھِ دِژمٕژ تیٚلہِ ہمساین ژھاوٕج پلزٕ۔ بہٕ چھُسن رچھان، بیٚیہِ چھُس دۄد چٮ۪وان۔ ییٚلہِ قربٲنی چھِ ییٖژاہ عظمت، تیٚلہِ کرن بہٕ یِہوٚے۔ فرموس، نہ، أمِس پٮ۪ٹھ چھُنہٕ اختیار کینٛہہ، یہِ چھِ پلزٕنۍ۔ یوٚتتھ تامَتھ دۄد چایہِ ہٮ۪س، چیٚیہِ ہٮ۪س تہٕ چٮ۪س، پتہٕ دیٖزٮ۪س واپس، یہِ چھَنہٕ چٲنۍ ملکیت بنان۔ تیٚلہِ کیٛاہ کرکھ؟ تیٚلہِ کٔرۍ زِ نہٕ یِمن 10 دۄہن، نہ تُلۍ زِ نم، نہ کٲسۍ زِ، نہ زیرِ نا بال، نہ زیرِ بغل بال۔ وۄمید تھٲوۍ زِ انشاءاللہ ییٚمِس نہٕ یُہُس طاقت، یہِ عمل کرِ، قربٲنی ہُنٛد ثواب دِیَس پروردگار۔ یہِ عمل کرِ، قربٲنی ہُنٛد ثواب لیکھِ ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ اوے فرمووُکھ، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، والفجر، قسم چھُم فجرُک۔ اڑیو لیوٚکھ یہِ گوٚو مطلقاً فجر، یُس تہِ صبحُک فجر۔ اڑیو لیوٚکھ نہ، یہِ گوٚو یوم النحر، 10مہِ ذوالحجُک فجر۔ اتھ چھِ خصوٗصیت۔ امہِ دۄہ چھِ اللہ تعالیٰ واریاہ مسلمان یِم زن قربان چھِ کران، امہِ دۄہ چھُنہٕ کٕہٕنۍ عمل ییٖژاہ محبوب رۄبس، ییٖژاہ امہِ دۄہ قربٲنی کرٕنۍ چھِ محبوب۔ لہذا امہِ دۄہ کوٚر فجرٕ پٮ۪ٹھٕے اللہ تعالیٰ ہن پننہِ رحمتُک نزوٗل کۄمن پٮ۪ٹھ؟ پننٮ۪ن بندن پٮ۪ٹھ۔ تِم گٔے امہِ دۄہ عمل کران رۄب سٕنٛدِس حُکمس پٮ۪ٹھ، پنُن پان عمل پیرا پیش کران۔ فصل لربک وانحر۔ الفاظ تھٲیِو یاد۔ فصل لربک، پس پٔرِو رۄب سٕنٛدِ خٲطرٕ نماز، بیٚیہِ کٔرِو نحر۔ نحر کُس چھُ یِوان کرنہٕ؟ اوٗنٹ۔ کھڑا یِوان گۄڈٕنیتھ تیٖر لاینہٕ، نیزٕ لاینہٕ۔ تٔمِس ییٚلہِ گردنہِ منٛز یہِ نیزٕ سیٚدیو، امہِ پتہٕ خوٗن گژھان جٲری، پتہٕ ییٚلہِ سُہ کمزور گژھان، پتہٕ پاوان تہٕ پتہٕ کران ذبح۔ اتھ چھِ ونان نحر۔ کیٛاہ چھِس ونان؟ اکھ زنٛگ تھاوان أمۍ سٕنٛز رزِ سۭتۍ بنٛد تہِ، اتھ چھِ ونان نحر۔ اتھ چھِ ونان نحر۔ مگر گۄڈٕ پٔرۍزیو نماز، پتہٕ کٔرۍزیو قربٲنی۔ مسلہٕ درٛاو۔ ییٚمۍ نمازِ برونٛٹھ کٔر قربٲنی، فرمووس مازا کھیوٚتھ۔ قربٲنی ؤژھٕے نہٕ نکھٕ، قربٲنی ؤژھٕے نہٕ نکھٕ۔ گۄڈٕ چھِ پرٕنۍ امہِ دۄہ نماز، پتہٕ چھِ کرٕنۍ۔ مگر کر چھِ پرٕنۍ؟ کاہہِ بجہِ پروا؟ کاہہِ بجہِ پروا؟ سنتس پٮ۪ٹھ کٔرۍتو عمل، لڑٲے مہ ژھٕنۍتو کینٛہہ۔ فرمووُکھ، ییٚلہِ لۄکٕٹ عیٖد آسہِ، تیٚلہِ گوٚو زٕ نیزٕ آفتاب کھٔسِتھ۔ زٕ نیزٕ آفتاب۔ ییٚمہِ دۄہ وۄنۍ فجر پٔرِتھ حظ، فجر، طلوع فجر پتہٕ، طلوع فجر پتہٕ۔ کٔژ نیزٕ؟ زٕ نیزٕ۔ ییٚمہِ ساتہٕ وۄنۍ بٔڑ عیٖد آسہِ، تَمہِ ساتہٕ گوٚو اَکوے نیزٕ، 2 گھنٹہٕ، 40 مِنٹ پٮ۪ٹھ 45 مِنٹ، زیادٕ کھۄتہٕ زیادٕ گھنٹہٕ ہٮ۪کو تھٲیِتھ۔ طلوع فجر پٮ۪ٹھ کوٚتامَتھ؟ نمازِ تام۔ اَمیُک مطلب گوٚو بیٛاکھ مسلہٕ درٛاو۔ اسلام آباد آو کانٛہہ نماز پٔرِتھ، أمۍ سٕنٛدِس گامَس منٛز چھکھ تھٲومٕژ 11 بجہِ، کٔژِ بجہِ؟ یا 10 بجہِ، امہِ پتہٕ 7 بجہِ اسلام آبادس اندر، یا سرینگرس اندر، یا پلوٲمِس اندر، یا ویجبیٲرِس اندر، کُنہِ تہِ جایہِ۔ پتہٕ ووت گرٕ، اتہِ چھِ وۄنۍ نماز، وۄنۍ کیٛاہ کرِ یہِ؟ اتے چھِ نماز پرنَے، أمِس چھُ جانور اویلیبل، کھش کرن وول تہِ اویلیبل۔ کھش کرن وول کُس گژھِ آسُن؟ تھوڑا کٔرِو غور، دعا چھِس پران، قل ان صلاتی ونسکی۔ گۄڈٕ چھِس پران، پروردگارا، میٲنۍ نماز۔ یہِ چھُ کھش کرن وول ونان أمِس، دپان چھُس، میٲنۍ نماز۔ أمۍ نہٕ آسان ؤریس پٔرمٕژٕے۔ یہِ کیٛاہ پران؟ یہِ کیٛاہ پران؟ ییٚمۍ نہٕ ؤریس نمازٕے پٔر، سُہ کیٛاہ پران دعا؟ ان صلاتی، بے شک میٲنۍ۔ امیُک مطلب گوٚو، کھش کرن وول کُس گژھِ آسُن؟ نمٲزۍ۔ پانہٕ کٔرِہُس کھش۔ وۄنۍ اگر نہٕ پانہٕ تگان، تیٚلہِ کُس؟ اگر کوٗر زانن واجِنۍ، کورٮ۪ن اَتھِ کرنٲیِو کھش۔ اے مولوی صٲب، ہے نوٚو دیٖن ہسا چھُ ونان، نوٚو دیٖن نہٕ، پرون دیٖن، یِہوٚے دیٖن ترٛوو محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ بہٕ کُس چھُس؟ میٲنۍ کتھ مٲنِو، کتھ مٲنِو رسول سٕنٛز صلی اللہ علیہ وسلم، کتھ مٲنِو پننٮ۪ن سلفن ہٕنٛز۔ ییٚمۍ سٕنٛز تلاوت بوزنہِ اوس ژوٗرِ ژوٗرِ گژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔمِس چھُ ناو ابو موسیٰ اشعری، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرموس، حلقہ چھُے ربن کوٚرمُت عطا، آواز چھے ربن کٔرمٕژ عطا، زن چھُے داؤد علیہ السلام سُنٛد لحن کوٚرمُت ربن عطا۔ چٲنۍ تلاوت چھُ ژوٗرِ بوزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ناو کیٛاہ اوسُس؟ ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ۔ یہِ اوس پننٮ۪ن کورٮ۪ن اَتھِ ذبح کرناوان قربان جانورن۔ کمن؟ پننٮ۪ن کورٮ۪ن اَتھِ اوس کھش کرناوان ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ۔ ییٚتہِ تھایکھ کورِ صرف گنڈٕ ژیٚٹِس تہٕ مٔنٛزۍ ژیٚٹِس تام محدوٗد، کچنس صفٲیی کرنس تام محدوٗد، ونوُنس تام محدوٗد، رٔوِس تام محدوٗد، مٲنٛزِ رٲژ منٛز نژنہٕ خٲطرٕ محدوٗد۔ تٔمِس چھےٚ پتہ قربٲنی کیٛاہ گٔے؟ چھےٚ سا پتہ؟ تٔمِس چھِ صرف کرٛیٚہنہٕ ماز تلُن۔ اللہ، تٔمِس گٔے کرٛیٚہنہٕ ماز تلُن، حٲضری بٲگراوٕنۍ۔ حٲضری؟ ہاں، یہِ تہِ چھُ سُنت۔ امہِ دۄہ ٲسۍ یہِ گۄڈٕنیتھ تناول کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ ٲسۍ کران تناول؟ کرٛیٚہنہٕ ماز، اکھ اکھ بوٗٹی، بیٚیہِ یِم صحابہٕ صٲب ٲسۍ آسان، سارنٕے صحابہٕ صٲبن ٲسۍ بٲگراوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کینٛہہ چھُنہٕ غلط اگر کرٛیٚہنہٕ ماز تلو، ہمساین سوزو، بیٚنٮ۪ن سوزو، بیمن سوزو، پِترن سوزو، مامن سوزو، یہِ چھُ ثٲبت۔ انکار گژھِ نہٕ کرُن تتھ چیٖزس کینٛہہ یُس چیٖز ثٲبت آسہِ۔ مگر عزیزو، شفیقو، گۄڈٕ نٮ۪ماز، پتہٕ قۄربٲنی۔ بہٕ آس 7 بجہِ نٮ۪ماز پٔرِتھ، میٲنِس گامس منٛز چھکھ 9:30 تھٲومٕژ۔ امیُک مطلب گوٚو، أمِس بنہِ پننہِ گامٕچ نٮ۪ماز رُکاوٹ؟ نہ، أمۍ پٔر نٮ۪ماز، أمۍ کوٚر شرط برابر۔ أمۍ سٕنٛدِ گامس منٛز 11 بجہِ پٔرۍتن، 12 بجہِ پٔرۍتن، چھِنہ پران أڑۍ 11:30 تہِ، أڑۍ پران 11 بجہِ تہِ۔ نہ، أمۍ سٕنٛدِ خٲطرٕ اوس شرط نٮ۪ماز ادا کرٕنۍ، أمۍ کٔر نٮ۪ماز ادا۔ گۄڈٕ نٮ۪ماز، پتہٕ قۄربٲنی۔ جمعہ دۄہ گۄڈٕ خطبہ، پتہٕ نٮ۪ماز۔ عیٖذ دۄہ گۄڈٕ نٮ۪ماز، پتہٕ خطبہ۔ یُس عیٖذ دۄہ گۄڈٕنیتھ خطبہٕ چھُ دِوان، سُہ چھُ سنتس مخالفت۔ وَدِ بوٗز۔ یہِ کوٚر مروانن شروع۔ کٔمۍ کوٚر شروع؟ مروانن۔ صحیح مسلم پٔرۍزیو۔ عیٖذ دۄہ یُس خطبہٕ کوٚرُکھ شروع نٮ۪مازِ برونٛٹھ، یہِ کٔمۍ کوٚر؟ مروانن۔ أمِس ووٚتھ صحابی تھوٚد، تٔمِس اوس ناو ابو سعید خدری، سٲری پٔرِو رضی اللہ۔ خالفت سنت، سنت کی مخالفت کی ہے آپ نے۔ ژےٚ کیٛاہ کوٚرُتھ گۄڈَے خطبہٕ پیش؟ عیٖذ دۄہ چھُ گۄڈٕ نٮ۪ماز، پتہٕ؟ دوٚپنَس، ہے، لُکھٕے چھِنہٕ ٹھہران، لُکھ چھِ ژلان، یِتھ پٲٹھۍ از تہِ ژلان۔ دیٖن بوزنہٕ خٲطرٕ ما چھِ زیادٕ تیار؟ یِمن رۄبن توفیٖق چھُ دیُتمُت، یِم جمعہس چھِ یِوان، تِم پٔرۍزیو شُکُر۔ یِمن ہفتس چھو فِکر آسان جمعہ کر واتہِ، نتہٕ چھُ دِل، یہِ چھُ واریاہ سخ گوٚمُت از لُکن۔ قرآن وٮ۪ژنہٕ خٲطرٕ تہٕ قرآن اپناونہٕ خٲطرٕ تہٕ عملاونہٕ خٲطرٕ چھِنہٕ لُکھ تیار، تنگ آمٕتۍ۔ دپان، بہٕ یِمہٕ وۄنۍ دوٗنہِ اکہِ نٮ۪ماز۔ دپان، مولوی صٲبو وۄنۍ تنگ، یِم چھِ واز پران۔ یہِ چھِ تٔمۍ سٕنٛدِ خٲطرٕ بدبختی ہٕنٛز علامت، ییٚمِس باسان آسہِ قرآن چھُ میانہِ خٲطرٕ گوٚب، حدیث چھُ میانہِ خٲطرٕ گوٚب۔ امہِ دۄہ گوٚو گۄڈٕنیتھ نٮ۪ماز، پتہٕ خطبہٕ۔ امہِ پتہٕ میانیو عزیزو، میانیو شفیقو، تُہۍ کیٛاہ کٔرِو کٲم؟ تُہۍ ہسا پٔرِو نٮ۪ماز، امہِ پتہٕ ہسا کٔرِو قۄربٲنی۔ کر کٔرِو قۄربٲنی؟ افضل چھُ دٔہِم، تمہِ پتہٕ گوٚو کٔہِم، تمہِ پتہٕ گوٚو بٔہِم، تمہِ پتہٕ گوٚو 13ہِم، غروب آفتاب برونٛہہ برونٛہہ، غروب آفتاب برونٛہہ برونٛہہ۔ اتھ دۄہس اندر چھُ رۄب کران ساروی کھۄتہٕ قبول تہٕ ساروی کھۄتہٕ محبوب عمل پننہِ بارگاہہِ اندر، سُہ گوٚو قۄربٲنی کرٕنۍ۔ امہِ پتہٕ وليال عشر، بیٚیہِ چھُم 10 رٲژن ہُنٛد قسم۔ وليال عشر، ابن عباس، ابن زبیر، مجاہد، یِم سٲری مفسر کرن بیان۔ أڑۍ چھِ صحابہٕ، یِمن پرو رضی اللہ عنہم اجمعین۔ أڑۍ چھِ تابعی، ییٚمۍ ترٛیٚیہِ لٹہِ چھُ تفسیٖر پوٚرمُت ابن عباسس نِش، تٔمِس چھُ ناو مجاہد۔ کیٛاہ چھُس ناو؟ مجاہد۔ امام مجاہد لٔبِو تُہۍ کِتابن منٛز۔ ییٚلہِ یہِ تفسیٖر چھُ کران، امہِ پتہٕ چھُ مفسر ونان، فلا تفسیر بعدہ، امہِ پتہٕ چھُنہٕ بیٚیہِ کُنہِ تفسیٖرٕچ ضروٗرت کینٛہہ۔ أمۍ چھُ حرفہٕ حرفہٕ پوٚرمُت ترٛیٚیہِ لٹہِ تفسیٖر۔ کٔمِس نِش؟ عبداللہ ابن عباسس نِش رضی اللہ تعالیٰ عنہ۔ عبداللہ ابن عباسن کٔمِس نِش چھُ پوٚرمُت؟ محمد رسول اللہ صلی اللہ علیہ وسلم نِش تہٕ باقٕے صحابہ کبارن نِش۔ یِم سٲری مفسر چھِ کران بیان، وغیر واحد من السلف والخلف۔ یِمے یوت نہٕ کینٛہہ، یِم تہِ وُنیُک تام علماء حق چھِ گُزریمٕتۍ یا پٔتِم چھِ گُزریمٕتۍ، تِم چھِ ونان، المراد بها عشر ذي الحجة، وليال عشر نِش چھُ مراد گۄڈٕنِکۍ 10 دۄہ ذی الحجہٕکۍ، گۄڈٕنِکۍ 10 دۄہ ذی الحجہٕکۍ۔ ترٛٮ۪ن 10 دۄہن ٲسۍ سٮ۪ٹھاہ احترام تہٕ اہتمام کران سلف۔ گوٚبرۍ تھٲیزیو پنٕنۍ وراثت یاد۔ 10، 10، 10۔ ترٛٮ۪ن عشرن ٲسۍ سٲنۍ اسلاف سٮ۪ٹھاہ اہتمام تہٕ احترام کران، اہتمام تہٕ احترام کران۔ اکھ گوٚو ٲخری عشرٕ، سُہ گوٚو ماہِ رمضانُک۔ امہِ دۄہ اوس ہوٚل گنڈان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دہوٕنی رٲژن ٲسۍ بیدار روزان، دۄہلہِ تہِ ٲسۍ عبادت کران۔ اکھ گوٚو ماہِ رمضانُک ٲخری عشرٕ، بیٚیہِ گوٚو ماہِ ذی الحجہُک گۄڈٕنیُک عشرٕ، بیٚیہِ گوٚو ماہِ محرمُک گۄڈٕنیُک عشرٕ۔ یِم ترٛےٚ ترٛےٚ 10 دۄہ، یعنی گۄڈٕنیتھ ماہِ رمضانٕکۍ ٲخری 10 دۄہ، پتہٕ گٔے ماہِ ذی الحجٕکۍ گۄڈٕنِکۍ 10 دۄہ، ماہِ محرمٕکۍ گۄڈٕنِکۍ 10 دۄہ۔ یِمن اوس سٮ۪ٹھاہ اہتمام تہِ کران، احترام تہِ کران محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ سٲنۍ اسلاف۔ امہِ پتہٕ فرماوان رۄب، والشفع والوتر، بیٚیہِ چھُم قسم جُفتُک، بیٚیہِ چھُم قسم طاقُک۔ کیٛاہ آو سمجھ؟ توہم پرستی چھُٹی، نہ چھُ بوموار غٲب، نہ چھُ ترٛیٚیِم غٲب، نہ چھُ تُرٛوٲہِم غٲب۔ نو نیتھرن لگہِ نہٕ دۄن عیٖزن درمیان خاندر کرُن۔ یہِ تہِ چھُ کٔشیٖرِ منٛز اکھ مِزاج۔ یِمن گۄڈٕنیُکُے خاندر آسہِ، نو نیتھرن لگہِ نہٕ دۄن عیٖزن درمیان۔ توہم پرستی، انا للہ و انا الیہ۔ کیلنڈر وٕچھِو، بوموارِ دۄہ ما گوٚڈوٕ ساتھ نام؟ انا للہ و انا الیہ۔ ہتہٕ حض، یہِ چھُ تۄہہِ اجازت، أسۍ چھِنا ہُم، کتھ تھٲیِو یاد، أسۍ چھِنا، أسۍ چھِ مانان، نہ چھِ أسۍ ترٛیٚیِم کران ساتھ نام، نہ چھِ أسۍ تُرٛوٲہِم کران ساتھ نام، نہ چھِ أسۍ صفرس منٛز کران خاندر، نہ چھِ أسۍ صفرس منٛز دِوان کٕن۔ انا للہ و انا الیہ۔ صفرس منٛز چھِنہٕ أسۍ کٕن دِوان کینٛہہ، صفرس منٛز چھِنہٕ أسۍ خاندر کران۔ محرمس منٛز چھُ حضرت حسین رضی اللہ تعالیٰ عنہ سٕنٛز شہادت گٔمٕژ، لہذا چھِنہٕ أسۍ محرمس منٛز تہِ خاندر کران۔ یِم سٲری چیٖز دُتکٲرۍ اسلامن۔ دوٚپُن نہ، ترٛیٚیِم ٲسۍتن، ژوٗرِم ٲسۍتن، پوٗنٛژِم ٲسۍتن، جُپھ ٲسۍتن، تاخ ٲسۍتن۔ جُپتُک قسم تہِ ہاوان پروردگار، تاخُک قسم تہِ ہاوان ذاتِ پاکِ حضرت اللہ۔ إن عدة الشهور عند الله 12 شهرا في كتاب الله يوم خلق السماوات والأرض منها أربعة حرم ذلك الدين القيم فلا تظلموا فيهن أنفسكم وقاتلوا المشركين كافة كما يقاتلونكم كافة واعلموا أن الله مع المتقين۔ سورہ توبہ۔ رب فرماوان، ییٚتہِ پٮ۪ٹھ مےٚ کائنات بنٲو، تتہِ پٮ۪ٹھ چھُ ؤریُک تعداد 2 تہٕ 10، 12 رٮ۪تھ۔ 12 رٮ۪تن منٛز چھُ ژور رٮ۪تھ حرمت وٲلۍ، ژور رٮ۪تھ چھُ حرمت وٲلۍ۔ اور یِمن ژورن رٮ۪تن تہٕ باقٕے ٲٹھن رٮ۪تن منٛز چھُو تۄہہِ حُکم، فلا تظلموا فيهن أنفسكم۔ پننٮ۪ن نفسن سۭتۍ کٔرۍزیو نہٕ یِمن رٮ۪تن منٛز ظُلم، نہ دۄہلے، نہ روتلے، نہ محرمس منٛز، نہ صفرس منٛز، نہ ذی القعدہس منٛز، نہ ذوالحجہس اندر۔ 12ؤنی رٮ۪تن روٗزۍزیو مُطیع تہٕ فرمانبردار در دربارِ حضرت اللہ۔ یہِ مٲنۍزیو نہٕ کینٛہہ، برٲر درٛایہِ بٕتھِ کِنۍ، کوتُر چھُ پھانٛگان، کتی چھِ پھانٛگان، جانور چھُ پھانٛگان، یہ سب کچھ اللہ کے ہاں ناقابل منظور ہے۔ الطيرة من الشرك، ترٛیٚیہِ لٹہِ۔ الطيرة من الشرك، الطيرة من الشرك۔ بدشگونی چھو شرک، بدشگونی چھو شرک۔ برٲر درٛاے بٕتھِ، ہوٗن درٛاو بٕتھِ، کوتُر چھُ پھانٛگان، راتہٕ مۄنٛگُل وٕچھ، یِم سٲری چیٖز چھو بدشگونی۔ اتھ آو منع کرنہِ اسلام تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، اسے چھِ یِم چیٖز نال ولان، خبر کوٗتاہ ٲسۍتن ریش زیوٗٹھ، خبر کوٗتاہ ٲسۍتن موحد پننِس پانس ونان، منٛزٕ چھُس أنٛدٕرۍ کِنۍ گژھان تشویش، خبر مےٚ ما کوٚر غلطی۔ لُکھ چھِ دپان، بوموار چھُ گوٚب، مےٚ کوٚر بوموارِ دۄہ ساتھ نام، خبر سیٚزرٕے گوٚژھ روزُن یتھ خاندرس۔ منٛزٕ چھُ اہل حدیثس تہِ تشویش، منٛزٕ چھُ موحدس تہِ تشویش، ہا؟ نہ سا خبر ترٛیٚیمہِ کوٚر مےٚ ساتھ نام۔ دپان ہسا صفر، مےٚ ما کوٚر غلطی، صفرس منٛز دیُت مےٚ مکانس۔ وما من إلا، اسہِ منٛز چھُنہٕ کٕہٕنۍ ییٚمِس نہٕ منٛزٕ یہِ بدشگونی چھِ نال۔ ولكن الله يذهبه بالتوكل۔ یہِ بدشگونی چھِ دوٗر گژھان ییٚمِس یوٗتاہ پژھ آسہِ، وۄمید آسہِ کٔمِس پٮ۪ٹھ؟ ذاتِ پاکِ حضرت اللہ۔ وبالقدر خيره وشره من الله تعالى۔ ییٚمِس پتہ آسہِ، حسبي الله لا إله إلا هو عليه توكلت وهو رب العرش العظيم۔ ابراہیم صٲب آو کتھ منٛز ترٛاونہٕ؟ نارس منٛز۔ اللہ اکبر۔ رسول اللہ صلی اللہ علیہ وسلمس کوٚر ساروٕے گیراو حجرہ مبارکس۔ تُہۍ پٔرِو میٲنۍ گوٚبُر سورہ انفال۔ وَإِذْ يَمْكُرُ بِكَ الَّذِينَ كَفَرُوا لِيُثْبِتُوكَ أَوْ يَقْتُلُوكَ أَوْ يُخْرِجُوكَ وَيَمْكُرُونَ وَيَمْكُرُ اللَّهُ وَاللَّهُ خَيْرُ الْمَاكِرِينَ۔ أکسٕے نشستس منٛز چھِ شیطانن کٔرمٕژ انسٲنی شکلہِ منٛز شرکت۔ اکھ نشست چھِ بُلاونہٕ آمٕژ اسلامس خلاف، پیغمبر اسلامس خلاف صلی اللہ علیہ وسلم۔ سردار اوس اتھ نشستس ابو جہل زیُٹھ۔ کُس اوسُس؟ ابو جہل۔ شیطان آو انسٲنی صوٗرتس منٛز، شیخ نجدی سٕنٛدِس صوٗرتس منٛز۔ اتہِ چھِ دِوان تجویٖز، یہِ جوان کِتھ پٲٹھۍ رُکاوہون؟ اسلام آباد گوٚو خراب، گوٚو نا خراب؟ خراب گوٚوا؟ کٔشیٖر کٔرٕن خراب، عرب گوٚو خراب، عجم گوٚو خراب۔ خراب کرن وول چھُ، نعوذ باللہ، نعوذ باللہ، محمد رسول اللہ۔ أمۍ ہسا تُل فتنہٕ۔ کتہِ تُلُن فتنہٕ؟ مکس منٛز۔ مٲلۍ پتھر روٗدۍ نہٕ کُنے، ماجہِ پتھر روٗدۍ نہٕ کُنے۔ مول ونان الگ عقیدٕ، نیٚچوٗ ونان، گژھِ اختلاف۔ ییٚلہِ نیٚچوِس ترِ کتھ فکرِ، یہِ ونان روبہ۔ فرمان، وما تفرق الذين اوتوا الكتاب الا من بعد ما جاءهم البينة۔ اہلِ کتابن تہِ کتہِ گوٚو توٚتام اختلاف یوٚتام تِم بے علم ٲسۍ؟ اختلاف چھُ گژھان بستی منٛز ییٚلہِ علم واتہِ۔ ییٚلہِ علم واتہِ بستی منٛز، یکدم دپہِ نیٚچوٗ مٲلِس، أسۍ کیٛاہ ٲسمٕتۍ یہِ کران؟ أسۍ ٲسۍ دِوان فلٲنِس لٲیِس وتن، فکرِ تارٕ بہٕ کٲشِر پٲٹھۍ، لٲیِس وتن، یعنی دان لوو اوس آسان، اتھ ٲسۍ أسۍ دِوان وتن، یہِ اوس یِوان اَسہِ مُقامُک ریش، سُہ اوس نِوان لٲیِس وتن۔ میٲنِس مٲلِس تہٕ بٕڈِ ببس اوس خیال، اُشُر ووت نکھٕ، اُشُر ووت۔ ییٚلہِ نیٚچی پوٚر، نیٚچی پوٚر، وآتوا حقہ یوم حصادہ۔ ییٚمہِ ساتہٕ فصل کٔڑِو کُلیو نِش الگ، اتھ چھُو دیُن وُہِم حصہٕ کٔمِس؟ رۄبس۔ کٔژِم حصہٕ؟ 20 پیٹٮ۪ن اکھ پیٖٹ، 20 بہرٮ۪ن اکھ بہرِ۔ نیٚچی ییٚلہِ مٲلِس ووٚن، دوٚپنس، ہے، تھاو یہِ اُشُر وُشُر۔ أسۍ حظ چھِ وُمبرِ وٲتمٕتۍ یی کران، أسۍ چھِ لٲیِس وتن دِوان کٔمِس؟ اکھ ریش چھُ یِوان اَسہِ ژرارٕ پٮ۪ٹھ، بیٛاکھ ریش چھُ یِوان اَسہِ مُقام پٮ۪ٹھ، بیٛاکھ چھُ یِوان بیٚیہِ کُنہِ علاقہٕ پٮ۪ٹھ۔ أسۍ چھِ تِمنٕے دِوان، تِمن چھُ بانہٕ تہِ آسان اورَے سۭتۍ۔ تِمنٕے دِوان، اُشُر ووت نکھٕ۔ نیٚچی دوٚپُس، نسا بایا، اَمہِ سۭتۍ چھُنہٕ وسان اُشُر نکھٕ، یہِ چھُ 20 پیٹٮ۪ن پیٖٹ دِنۍ الگ۔ گوٚو مٲلۍ پتھرن اختلاف۔ اختلاف گژھِ تیٚلہِ ییٚلہِ علم واتہِ۔ مول چھُ ونان، گژھ کوٚرمٮ۪کھ دستگیٖرس حوالہٕ۔ واضح بوٗزِو کتھ، توحیٖدس گژھِ نہٕ تھاوُن پردٕ۔ موج چھِ ونان، کوٚرمٮ۪کھ ریشہٕ مٲلِس حوالہٕ۔ چھِنا ونان؟ مام چھُ ونان، گژھ کوٚرمٮ۪کھ سخی زین الدینس حوالہٕ۔ یہِ چھُ واپس پھیران نیٚچوٗ، دپان چھُس، نہ، فی امان اللہ۔ چون سخی زین الدین تہِ رۄبس حوالہٕ۔ پیغمبر صلی اللہ علیہ وسلم ییٚلہِ کورٮ۪ن اوس رۄخصت کران، کیٛاہ اوسُکھ ونان؟ فی امان اللہ۔ کٕہٕنۍ نہٕ حفاظت کرن وول، کٲنٛسہِ ہٕنٛدِس حفاظتس اندر نہٕ میانہِ زندگی پناہ، صرف حفاظت کرن وول ذاتِ پاکِ حضرت۔ گوٚو ماسہِ اختلاف، گوٚو پۄپھِ اختلاف، گوٚو مٲلِس اختلاف، یہِ کیٛاہ نیٚچوا؟ یہِ ونان بدلٕے بوٗلیا۔ دپان چھُس، پرٛتکھ دِمے، گرِ کڑتھ نٮ۪بر، اگر نہٕ باز یِکھ۔ نیٚچوٗ چھُس دپان، نہ، وُنۍ پرکھ قربان جانورس دعا، ان صلاتی ونسکی ومحیای ومماتی للہ رب لا شریک لہ وبذلک امرت وانا من المسلمین۔ وُنۍ پرکھ ابا جانا، دپیس، میون زندٕ روزُن، میون مرُن کٔمۍ سٕنٛدِ خٲطرٕ؟ لا شریک لہ۔ میانہِ زندگی منٛز چھُنہٕ کٕہٕنۍ شریٖک۔ بس چھُ میانہِ زندگی کنٹرول کرن وول ذاتِ پاکِ حضرت اللہ۔ مےٚ چھُنہٕ کٕہٕنۍ مارن وول سوائے ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ، لا شریک حضرت اللہ جل شانہ جل ذکرہ۔ میانیو عزیزو، میانیو شفیقو، والشفع والوتر۔ قسم چھُم جفتُک، قسم چھُم طاقُک۔ لہذا یِم سٲری چیٖز گژھن پننہِ زندگی منٛز نٮ۪بر کڑٕنۍ۔ نہ گژھِ بوموارٕے گوٚب زانٕنۍ، نہ گژھِ ترٛیٚیِم زانُن گوٚب، نہ گژھِ تُرٛوٲہِم زانُن گوٚب۔ البتہ یِمن دۄہن فضیلت، تِمن دۄہن دِژٕکھ فضیلت۔ فرمو، گۄڈنِکٮ۪ن 10 دۄہن چھُ فضیلت۔ کمن 10 دۄہن؟ ماہِ ذی الحج کٮ۪ن گۄڈنِکٮ۪ن 10 دۄہن۔ کۭژاہ فضیلت؟ فرموکھ، افضل ایام الدنیا۔ یِم 365 دۄہ چھُ، 365 دۄہو منٛز چھُ ماہِ رمضان کیو دۄہلہِ کھۄتہٕ افضل دۄہ یِمے 10 دۄہ۔ کتھ تھٲیِو یاد، ماہِ رمضانٕچ دۄہل چھنہٕ تیٖژاہ افضل کینٛہہ، ییٖژاہ یِم 10 دۄہ چھِ افضل در دربارِ حضرت اللہ۔ رسول فرماوان صحیح الجامع کہِ حوالہٕ، الترغیب والترہیب کہِ حوالہٕ فرمان، افضل ایام الدنیا، یعنی عشرہ ذی الحجہ۔ یِم زن 10 دۄہ دُنیاہس منٛز ساروی کھۄتہٕ افضل چھِ، تِم چھِ یِمے 10 دۄہ۔ کم 10 دۄہ؟ یِم زن گۄڈنِکۍ 10 دۄہ چھُ ذوالحجہس اندر۔ یِم کیازِ چھِ افضل؟ سبب کوٚر بیان، أمۍ سُنٛد مےٚ پٔتمہِ جمعہ تہِ تھوڑا تعارف دِتو۔ ییٚمۍ زن بخاری شریفس شرح چھُ کوٚرمُت، فتح الباری، فتح الباری، علامہ ابن حجر العسقلانی، سٲری پٔرِو رحمت اللہ علیہ۔ اللہ اکبر۔ ییٚمۍ بخاری شریفُک شرح لیوٚکھ، یِم چھِ فرماوان، والذی یظہر ان السبب فی امتیاز عشر ذی الحجہ لمکان اجتماع امہات فیہ۔ یِمن 10 دۄہن کیازِ چھِ زیادٕ فضیلت باقٕے 365 دۄہو مقابل؟ کیازِ چھکھ فضیلت؟ یِمن 10 دۄہن منٛز چھِ گژھان تمام افضل ترین عبادات جمع، افضل ترین عبادات۔ نماز تہِ ییٚتھۍ منٛز، یوم الترویہ تہِ ییٚتھۍ منٛز، یوم العرفہ تہِ ییٚتھۍ منٛز، یوم النحر تہِ ییٚتھۍ منٛز، ایام التشریق تہِ ییٚتھۍ منٛز۔ کتھ چھا فکرِ تران؟ یِمے 10 دۄہ چھِ تِم۔ ٲٹھمہِ ذی الحجہس چھِ ونان شرعی ٹرمینالوجی اندر یوم الترویہ، اور نٔیمہِ ذی الحجہس چھِ ونان یوم العرفہ، دٔہمہِ ذی الحجہس چھِ ونان یوم النحر، 11مِس، 12مِس تہٕ 13مِس ذی الحجہس چھِ ونان ایام التشریق۔ ایام۔ یِمن 10 دۄہن منٛز ٲس روزٕ تہِ تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم، نَوَن دۄہن۔ دٔہمہِ دۄہہِ، دۄن عیٖدن چھُ روزٕ تھاوُن حرام۔ عیٖدن دۄن پٮ۪ٹھ ہٮ۪کو نہٕ روزٕ تھٲیِتھ۔ نَوَن دۄہن ٲسۍ روزدر روزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ صدقہٕ تہِ ٲسۍ کران، خیرات تہِ ٲسۍ کران۔ یُتُے یوت نہٕ کینٛہہ، اگر نہٕ وۄنۍ نَو دۄہ ہٮ۪کو تھٲیِتھ، گرم چھُ واریاہ زیادٕ، بچہِ ہیٚتِن بٮ۪مار پیٚنۍ۔ رحمتِ باران منٛگوا، دپان چھُ پتہٕ، ہے، تُہۍ ہسا چھِو منٛگان، پتہٕ چھُ روٗد پٮ۪وان زیادٕ۔ اللہ تعالیٰ ہس منٛگو، سُہ ٹیمپریچر کر اسہِ عطا، یُس معتدل ٹیمپریچر آسہِ، ییٚمہِ سۭتۍ سٲنۍ فصل روزن محفوٗظ، سٲنۍ شہر روزن محفوٗظ، سٲنۍ گام روزن محفوٗظ، سٲنۍ صحت روزن محفوٗظ۔ پروردگارا، بیمارن کر شفایہِ کاملہ، شفایہِ عاجلہ۔ پروردگارا، بچہِ تھاوُکھ محفوٗظ، بُزرگ تھاوُکھ محفوٗظ، جوان تھاوُکھ محفوٗظ۔ آمین یا رب العالمین۔ پروردگارا، ژٕے چھُکھ زانان، اگر رحمتِ باران چھُ ضروٗرت، رویہِ زمینس پٮ۪ٹھ کر از پننہِ رحمتُک نزول، کر از پننہِ رحمتُک نزول۔ آمین یا رب العالمین۔ اگر نہٕ وۄنۍ نَو دۄہ ہٮ۪کو تھٲیِتھ، تیٚلہِ تہِ فرمووُکھ اکھ دۄہ تھٲیِو۔ سُہ گوٚو، حٲج صٲبن چھُنہٕ تھاوُن میدانِ عرفاتس منٛز روزٕ، تِہنٛدِ خٲطرٕ چھُنہٕ پرمِٹِڈ کینٛہہ، مگر غٲر حٲجِس چھُ تھاوُن روزٕ۔ فرمووُکھ، صیام یوم عرفہ انی احتسب علی اللہ۔ یومِ عرفہ دۄہ روزٕ تھاوُن، نٔیمہِ ذوالحجہ، مےٚ چھُ وۄمید پننِس رۄبس پٮ۪ٹھ، یُس امہِ دۄہ روزٕ تھایہِ، ان یکفر السنة التی قبلہ والتی بعدہ۔ اللہ اکبر۔ تھٲیزیو، بہٕ تہِ تھاوٕ، تُہۍ تہِ تھٲیِو۔ فرمووُکھ، مےٚ چھُ اُمید رۄبس نِش، یُس نٔیمہِ روزِ روزدر، دۄن ؤرین ہٕنٛدۍ گۄناہ کرٮ۪س معاف پروردگار۔ اکھ کرٮ۪س پٔتمہِ ؤریُک گۄناہ معاف، بیٚیہِ کرٮ۪س برٛونٛہمہِ ؤریُک گۄناہ معاف۔ دۄن ؤرین ہٕنٛدٮ۪ن گۄناہن کرٮ۪س مغفرت ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، اوے ییٚلہِ یہِ ماہِ ذی الحجہ اوس شروع گژھان، امہِ دۄہ کیٛاہ ٲسۍ کران؟ گوٚبرۍ میٲنۍ تھاوان یاد۔ فرمووُکھ، ما من ایام اعظم عند اللہ۔ یِتھۍ عظیٖم دۄہ چھِنہٕ رۄبس نِش کٕہٕنۍ تہِ، یِم 10 دۄہ چھِ۔ فاکثروا فیہن۔ یِمن 10 دۄہن منٛز کیٛاہ ٲسِو تیٚلہِ کران؟ بوٗزِو نُسخہٕ۔ فاکثروا فیہن من التہلیل والتکبیر والتحمید والتسبیح۔ ژور چیٖز۔ فرمووُکھ، لا الہ الا اللہ کثرت سان، یہِ گوٚو تہلیل۔ لا الہ الا اللہ کثرت سان، اللہ اکبر کثرت سان، الحمدللہ کثرت سان، سبحان اللہ کثرت سان۔ ژور وظیفہٕ۔ لا الہ الا اللہ، اللہ اکبر، الحمدللہ، سبحان اللہ۔ وۄنۍ ییٚلہِ یِم رلاوہوکھ، تیٚلہِ کیٛاہ ہٮ۪کو پٔرِتھ؟ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ اگر عرب آسہِ ہے، تیٚلہِ ونہٕ ہا بہٕ یہِ تہِ کٔرِو، مگر ییٚتہِ چھُ ماحول وُنہِ اتھ قٲبِل کینٛہہ۔ عربس منٛز کیُتھ ماحول؟ تتہِ اوس نیران عبداللہ ابن عمر، سٲری پٔرِو رضی اللہ عنہما۔ تتہِ اوس نیران ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ امام بخارین کتاب العیدینس منٛز ووٚنمُت، وكان ابن عمر وأبو هريرة يخرجان إلى السوق في أيام العشر۔ ییٚلہِ بازر ٲسۍ پکان یِم زٕ جلیل القدر صحابہ، اکھ اوس عبداللہ ابن عمر رضی اللہ عنہما، بیٚیہِ اوس ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ کٲشِر پٲٹھۍ ونو، ییٚلہِ لال چوک کِنۍ یِم گُزرِ ہن، ییٚلہِ یِم بیٚیہِ کُنہِ بازرٕ مٔنٛزۍ گُزرِ ہن، يكبران۔ اگر لُکن آسہِ ہے مشرف گوٚمُت، یِم ٲسۍ بڑِ پران، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر وللہ الحمد۔ اگر ییٚتہِ پرو، ییٚتہِ بناونس ویڈیو، پتہٕ ترٛاون سوشل میڈیاہس، دپن، دِیِو نظر نوٚو دیٖن۔ یہِ چھُ پکان بازرٕ، یہِ چھُ بازرٕ منٛز پران، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر وللہ الحمد۔ یہِ ٲسۍ نہٕ پران صرف نمازو پتے یوت۔ یُتھ تۄہہِ تھوٚومُت چھُو کٔشیٖرِ اندر 9 ذوالحجہ، 13 ذوالحجہس تام اجتمٲعی طور 9 ذوالحجہ فجر نمازِ پٮ۪ٹھ 13 ذوالحجہ دِگر نمازِ تام اجتمٲعی طور نمازِ سلام پھِرنہٕ پتہٕ فرض نمازو پتہٕ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر وللہ الحمد۔ یہِ چھُنہٕ سُنتس سۭتۍ واٹھ کھٮ۪وان۔ یہِ چھُنہٕ سُنتس سۭتۍ واٹھ کھٮ۪وان۔ تُہۍ ٲسِو نمازو برونٛہہ پران، نمازو پتہٕ پران، مگر انفرٲدی طور، اجتمٲعی طور ٲسِو نہٕ ثٲبت نہ پیغمبر برحق صلی اللہ علیہ وسلم نِش، نہ صحابہ کبارن نِش رضوان اللہ تعالیٰ علیہم اجمعین۔ یِم ٲسۍ گۄڈنِکے ذوالحجہ پٮ۪ٹھ برابر 13 ذوالحجہس تام بازرٕ پکان پکان سودا انان انان پران، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر وللہ الحمد۔ ییٚلہِ یِمن دۄن ہٕنٛز آواز، اکھ اوس یپٲرۍ پکان، بیٛاکھ اوس یپٲرۍ پکان، اکھ اوس ییٚمِس دُکاندارس نِش آسان، بیٛاکھ اوس ییٚمِس دُکاندارس نِش آسان، ويكبر الناس بتكبيرهما۔ اگر لُکن مشرف تہِ آسہِ ہے گوٚمُت، مگر یِم ٲسِکھ یاد پاوان، یِم ہسا چھُ ایامِ ذی الحجہ۔ تُہۍ کیازِ چھِو نہٕ زبٲنۍ پران، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر وللہ الحمد؟ میانیو عزیزو، میانیو شفیقو، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ما من ایام العمل الصالح فيها أحب إلى الله من هذه الأيام، أيام العشر۔ فرمو، کٕہٕنۍ تہِ عمل چھو نہٕ تیٖژاہ محبوب رب العالمین سٕنٛدِ دربار باقٕے ؤریَس، ییٖژاہ یِمن 10 دۄہن چھو عملِ صالح محبوب در دربارِ حضرت اللہ۔ ؤریَس کۭژاہ عمل چھُو تُہۍ کران، سۄ تہِ کٔرِن قبوٗل پروردگار تۄہہِ سان مےٚ سان۔ مگر یِمن 10 دۄہن منٛز یۄس عمل کرنہٕ چھِ یِوان، ییٖژاہ چھو نہٕ کُنہِ دۄہس منٛز ربس عمل محبوب، ییٖژاہ یِمن 10 دۄہن اندر چھو۔ ییٚلہِ یہِ فرموو، قالوا يا رسول الله صلى الله عليه وسلم ولا الجهاد في سبيل الله۔ فرمووُکھ، رب سٕنٛدِ وتہِ منٛز لڑُن تہِ چھُنہ باقٕے ؤریَس یوٗتاہ محبوب در دربارِ حضرت اللہ۔ فرمووُکھ، نہ، ولا الجهاد في سبيل الله، جہاد کرُن تہِ چھُنہٕ باقٕے ؤریُک تیوٗتاہ محبوب، یوٗتاہ یِمن 10 دۄہن منٛز کیٛاہ عمل کرٕنۍ چھِ محبوب در دربارِ حضرت اللہ۔ صرف نہٕ تٔمِس مقابل، إلا رجل خرج بنفسه وماله فلم يرجع من ذلك بشيء۔ صرف سُہ یُس مال تہٕ زُو ہٮ۪تھ درٛاو، مگر نہ اوٚنُن مالٕے واپس، نہ اوٚنُن زُوٕے واپس۔ أمۍ سٕنٛدِ عملہِ ہیٚکہِ نہٕ یِمن 10 دۄہن منٛز تہِ عمل کرن وول مقابل کٔرِتھ، یُس پنُن زُو ہٮ۪تھ درٛاو، یُس پنُن مال ہٮ۪تھ درٛاو۔ لہذا کٔرِو یِمن 10 دۄہن اندر عملِ صالح۔ عملِ صالحس منٛز کیٛاہ یی؟ فرمووُکھ، ذِکر تہِ کٔرِو زیادٕ، استغفار تہِ کٔرِو زیادٕ۔ یِمن 10 دۄہن اندر کیٛاہ کٔرِو زیادٕ؟ استغفار۔ استغفار کیٛازِ کٔرِو زیادٕ؟ استغفار سۭتۍ چھُ معاملات سنبھالن وول، درست کرن وول ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ ترٛٮ۪ن بادشاہن ہٕنٛز پھٹکٲرۍ، دُتکٲرۍ تہٕ ظُلم کوٚر برداشت امام احمد بن حنبل۔ سٲری پٔرِو رحمت اللہ۔ ترٛیٚیو بادشاہو کوٚر ظُلم کٔمِس؟ امام احمد بن حنبل رحمت اللہ علیہ۔ کتھ پٮ۪ٹھ؟ فتوا اوس دیُن قرآن چھُ مخلوق، قرآن چھُنہٕ کلام اللہ۔ بہرحال أمۍ کوٚر برداشت۔ وۄنۍ ییٚلہِ اللہ تعالیٰ ہن آزاد کوٚر، کٔرِن امہِ سفر کٮ۪ن مسافرن جلد آزاد، یِم جیلن منٛز تِمن کٔرِن آزاد۔ آمین۔ ییٚلہِ آزاد گوٚو امام احمد بن حنبل رحمت اللہ علیہ، وۄنۍ درٛاو بغداد پٮ۪ٹھ بیٚیِس شہرس کُن اکہِ دۄہ سفرس۔ خۄفتن ووت، شام ووت، شام پوٚرُن، خۄفتن تام بیوٗٹھ مسجد منٛز، اتہِ پوٚرُن خۄفتن۔ ژیر گوس، ڈیرٕ چھُس نہٕ کُنے جایہِ۔ وۄنۍ نیرِ ہے کُنہِ جایہِ ژوٚٹ کھیٚنہِ خٲطرٕ۔ شہر چھُ اجنبی، علاقہٕ چھُ اجنبی۔ دوٚپُن، مسجد منٛزٕے بیٚہمہٕ۔ مسجد منٛز بیٚہہِ ہے۔ اتہِ آو مُتوٲلۍ، یہِ چھُنہ تیزٕے پہم آسان، مُتوٲلۍ صٲب، باقٕے صٲب وغیرہ۔ فرمان، ہے، وۄتھ سا، نیر سا نٮ۪بر۔ مسجد منٛز سا کر مٕکٕر، ییٚتہِ چھُنہٕ اجازت راتس بیٚہنس۔ فرموو، ہے، بہٕ چھُس اجنبی، بہٕ چھُس مسافر، مےٚ دِیِو بیٚہنہٕ۔ فرموس، نہ، نٮ۪بر نیر۔ درٛاوٕے نٮ۪بر، دوٚپنکھ، ہسا تیٚلہِ بیٚہمہٕ بہٕ نٮ۪برٕ کنہِ۔ فرموس، نٮ۪برٕ کنہِ تہِ نہٕ کینٛہہ۔ نٮ۪برٕ کنہِ تہِ دیُتہس نہٕ بیٚہنہٕ۔ زٕ رٮ۪وایتہٕ چھِ آمٕتۍ۔ یہِ چھُ قدم تُلان۔ بیٛاکھ رٮ۪وایت چھِ آمٕژ، روٗد لوگُن سخت۔ یہِ چھُ أتھۍ روٗدس منٛز وۄنۍ پکان، دپان، مُہِم ہایہِ پانے وتھ۔ دۄیہِ طریٖقہٕ چھُ یہِ واقعہٕ آمُت۔ کاندُر اوس اوٹ مانٛڈان۔ أمۍ وٕچھ اجنبی انسانا پکان روٗدس منٛز اور پلو أمِس سٮ۪ٹھاہ بِگومٕتۍ، سٮ۪ٹھاہ أدٕرۍ گٔمٕتۍ۔ یہِ چھُ أمِس ونان، "ول سا یوٗرۍ۔" اوٚنُن تہٕ تھووُن توٚنٛدرس نزدیٖک۔ دوٚپنس، "پلو کڑ نٮ۪بر، بہٕ دِمے نٔوۍ پلو۔" پلو دِتنس نٔوۍ۔ بیٛاکھ رٮ۪وایت، نسا یہِ اوس پکان تہٕ کاندٕرۍ اچانک وٕچھ یہِ کاندٕرۍ پکان تہٕ نیوٗن پانس سۭتۍ۔ کاندُر چھُ صُبحن تہجد پران، امہِ پتہٕ چھُ اوٹ مانٛڈان۔ ییٚلہِ یہِ اوٹ چھُ مانٛڈان، یہِ چھُ پران، "استغفر اللہ، استغفر اللہ۔" امام احمد بن حنبل گوٚو متٲثر، دوٚپُن، "ہے، یہِ چھُ بڑٕ دیندار۔" أمۍ کوٚر أمِس یورٕ سوال، "فهل وجدت للاستغفار فائدة؟" أمۍ استغفار پرنن چھُ ژےٚ فٲیدٕ دیُتمُت؟ دوٚپنس، "واریاہ فٲیدٕ۔ یہِ مونٛگُم پروردگارس، تہِ سوٗزُم پروردگارن۔" کمہِ سۭتۍ؟ تھوٚد چھُس وۄتھان، پران چھُس استغفر اللہ۔ پتھر چھُس بیٚہان، کیٛاہ چھُس پران؟ استغفر اللہ۔ ما دعوت دعوة إلا أجيبت إلا دعوة واحدة۔ یُس تہِ دعا مونٛگُم، سُہ کوٚرُم قبوٗل پروردگارن۔ کٔرِن تُہُنٛد تہٕ میون دعا تہِ قبوٗل۔ مگر اکھ دعا گوٚم نہٕ قبوٗل کینٛہہ۔ امام احمد بن حنبل گوٚو حیران، فرمونس، "ما هي؟" سُہ کُس دعا؟ فرمونس، رؤية أحمد بن حنبل۔ مےٚ چھُ دعا کوٚرمُت ربس، دپان وٕنکیٚنس چھُ رویہِ زٔمیٖنس پٮ۪ٹھ بوٚڑ عٲلِم کُس؟ امام احمد بن حنبل، ییٚمِس 10 لچھ احادیث ٲسۍ حفظ۔ امام بخاری سُنٛد وۄستاد، امام ابو داؤد سُنٛد وۄستاد، امام مسلم سُنٛد وۄستاد رحمہم اللہ علیہم۔ ژےٚ مےٚ نا اکھ حدیث روزان یاد، أمِس کۭتیاہ ٲسۍ؟ 10 لچھ۔ وٕنکیٚنس تہِ یِم کِتاب چھِ رویہِ زٔمیٖنس پٮ۪ٹھ حدیث چٮ۪ن ہٕنٛز، ساروی کھۄتہٕ زیادٕ حدیث چھِ کتھ منٛز؟ مسند احمدس منٛز۔ کتھ منٛز؟ مسند احمدس منٛز۔ فرمٲیِس، مےٚ چھُ دعا موٚنگمُت ربس، أمِس احمد ابن حنبلس سۭتۍ کرنٲوزِ ملاقات۔ ربس چھُم موٚنگمُت مہمان بنٲوزٮ۪ن مےٚ، مےٚ گژھِ یِن تٔمِس خدمت کرنُک موقعہٕ۔ مےٚ چھُ پرٛٮ۪تھ کانٛہہ دعا کوٚرمُت ربن قبوٗل استغفار کرنہٕ سۭتۍ، مگر اکھ دعا گوٚم نہٕ وُنہِ قبوٗل۔ احمد ابن حنبلس کرٕ ہا خدمت ہا، سُہ چھُ ساروی کھۄتہٕ بوٚڑ عٲلِم وٕنکیٚنس رویہِ زٔمیٖنس پٮ۪ٹھ۔ أمِس آو اوٚش أچھو کِنۍ تہٕ پتہٕ دوٚپنس، "انا احمد ابن حنبل، انا احمد ابن حنبل، ژٕ کیازِ چھُکھ مایوٗس؟ سُہ دعا تہِ چھُے قبوٗل کوٚرمُت ربن، بٕے گوس احمد ابن حنبل رحمت اللہ، بٕے گوس احمد ابن حنبل۔" استغفار کٔرِو یِمن 10 دۄہن منٛز زیادٕ، چانہِ تہٕ میانہِ نایہِ دی تار ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ وآخر دعوانا أن الحمد لله رب العالمين.